كتابن منز لكھت اكس علاقس منز اخ بڑ بار اخ خدا سن ولی دین دار امس شہر پور علاقس اس دین دار اس خطرناک دین دار دون بارس گسن جنگ کرنے کی جائے تمن اس بنی اخ بیوس تمن گری کہی وند تم اس گسن زبارے جنگ کرنے تو مگر بن کے تھاون چھ مشور کرن دبک نہ توسی پچھنا ہے تمہ جس فلانی سنس علاقہ نی بزرگ شو یوتا مشہور بزرگ یوتا خدا سن نیک ولی ام سی نش تھاون پنی بنی اتی رو سن بنی محفوظ باپ شنس کرے بھروسا بھروسا دین دار سے سری تمن دون اور بیو بال اخ متعلق زبر حساس آدمی انسان لو تم سی دیوان تو تم سی نش تھاون بے سم مس حضرت اس پوچ مسئلہ چھ گسن فلانی جا یعنی اسلام مطابق لڑنے اس لیے حضرت اشی بنی تو من چھ اس مشور کرن بار دیو توئی ورا تھاون اسی تمک توبہ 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 منش نہ حرام حرام اتنے کیا تو بارے میں تو حضرت وشنا دینی مست اس تاش تے پٹ تو ورے کنس پر اعتماد تھی کہ اچھے بس پنی بین ہز واری زیادہ ٹھیک اگر سکون جائے ٹھیک روز تو عزت محفوظ ہو سچ بس تو جائے بے شان چھ تو اسی پر اعتماد یعنی یوتا بڑ بزرگ شی اللہ نے نہ بلائے مارے ہم شو مسور جہنا سوال تے میں نے ایمان چھ ختم کر حضرت میں تو شو خدا سن ولی بزرگ ناز حضرت میں رکھتا ہوں لو ٹھیک چھ البتہ میں شرائی میں چھ گور سان بوجو مے شی کمرے اتن یخ کمرس من چھ تمس اجازت اسنس فلانی جائے ہوک چھو کمروتن دور سنس آنگنس مز اتن بے حصہ چھن چھن آس تیار کرن باس آنگنس مز تھاوان یتھی وہ واپس آس اندر اچن ساز نیر اد تو اد انی سا واپس کھن چھن نگوس بوت سا وشی نگوس بے زخ سا وشی یہ کیا کڑی خطرناک شرائط ہے مز ٹھیک آس چھ تمس کلام ایسی کرن اجازت بالکل نکین اچی روزن تو خاموشی سان بتا آس نکیتن مینس آنگنس مز باس اچی تھاون ادا سا یتھی بہ اندر آس اچن ادا آس نیر سا بت ٹھیک ہے مس بپرس باقی کہیں خارا خارا بالکل کہیں بس اتنی پڑا سا اور یہ تو پنی بین کر اپری نی جان مے سی تمس میری مجبوری کرو ٹھیک کوتا بہ سمجھا اخرس امن نا کیا پرواز ہے تھو کیا مسئلہ نہ بھائی ون میں بچی بچی نظر تھا وغیرہ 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 خیال آپ شیطان خان کن سا ون بہت ساری چیز ان شاء اللہ تھو کہ بچی بچی اتنی یہ بزرگ بڑا کھین چین تیار کر کتان آنگنس مز یہ اندر اچان سا واپس نیران تو اخ مدت اتنے پہ گزران سہ ان تھان اتن ہو نیوان واریہ کال گو کتہ رت گئی امس بزرگس پہ شیطان خیال کیا دس مس ہے وی بچار سی آنگنس مجھ تھان وزن تھوڑا اکڑ پہ ات اڑ پہ تس کیا مسلس تک وشن سے کلام سے تمس کرو تھو اتن پہ ٹھیک گو نیت مدتس کیچن رتن تھو سن دے وی کیا وی تھو کی درواز زن تھو پہ آس نیران تو بس پان سر سہ نیوان تو تان اس پن پہ تھونس دروازس پہ کیا مدت گئی تمہیں تھوس تو درواز اندر کئی خون زناؤ کر زناؤ بدزن کھیونس اندر کن تھوس تشا وشم کت پہ شیطان وسن آس تمو کم طریقوں تھونس اندر کن تھس واریا مدت گئی تمہیں کم سے کم سلامہ کروس واریا کال گز بچار کم سے کم سلام یوت کرس میں کیا کلام سے کرن السلام علیکم ٹھیک کیا دو گئی بیئی تمہیں تو بس خیر خیریت چھسا تو ٹھیک چھوا صحت چھا ٹھیک گئی گو یا دمن ہمس گو واریا کال بچار یا مانو سے کم بچار پریشان گم کنی زن چھ تھوڑا کرس کلام والا اتنی پرس دون ترین منٹن درواز پہ خبر کی ٹائم گو تون اندر شیطان تک اتنے دربار وی دربار کر دوستی گئی وغیرہ وغیرہ اک دہ گھسو امس سی بالکل بدکری گو حمل ٹھہرو امس بچی یہ کس یہ خدا یہ عبادت گزار بند یم یتہ کڑی شرائط لگے امس ات تھونے خاطر مگر کت کت واتو شیطان نس اک دہ گو مبتلا امس گو بالکل حمل نو رت گئی امس آ بچی یُتھُے بچہِ زاو دوٚپُن خو رُسوٲیی کیٛاہ سا گژھِ کیٛازِ یہِ آیہِ بِچٲرۍ أمِس چھِ پَیی یِمَن سارنٕے چھِ گامہٕ والٮ۪ن پَیی چھِ تَنہا بَچہِ أمِس چھُنہٕ نِکاح وِکاح کِہیٖنۍ یِمَن دَپَن اولاد کَتہِ آو یہِ اولاد کیُتھ نیوٗن سُہ قتل کٔرِتھ اولاد ترٛوو شیطان خیال ژھُن قتل کٔرِتھ سورُے ثبوٗت یہِ مِکتہِ چانہِ بُزرگی پٮ۪ٹھ یی نہٕ کانٛہہ آنچا وانچا مۄکلو سُہ قتل کٔرِتھ پَتہٕ آو سُہ خیال دوٚپُن یہِ خُلاے کُن بَرابر اگر چھِ بَل أمِس تہِ چھُ غلطی أسۍ چھِ دۄنوَے یَکساں گۄناہَس منٛز مگر کُنہِ دۄہ ہیٚکہِ راز بہٕ گژھٕ رُسوا دوٚپُن شیطان کَرُن سا مۄکلاو سا یَکھ کٲم تَمام کٔرِتھ ژھٕنُن سا قتل کٔرِتھ ژھٕنِن سا بیٚنہِ تہِ قتل کٔرِتھ أکسٕے جایہِ تِم دَفن دَش تٔمۍ سُنٛد بَچہِ تہِ تہٕ سۄ لٔڑکی تہِ آیہِ ہُم اورٕ جنٛگہٕ پٮ۪ٹھ واپَس ڈیریکٹ آیہِ سُے پنٛنہِ تٔمِس بُزرگَس سۭتۍ پَنٕنۍ بیٚنہِ بیٚنہِ حضرت یِتھ پٲٹھۍ حظ اَسہِ آز زیوٗٹھ اَسہِ وغیرہ وغیرہ سورُے داستان بوزنٲیِس حضرت اَسہِ دِتو پَنٕنۍ بیٚنہِ تُہُنٛد شُکریہ وغیرہ تۄہہِ تھوٚو سانہِ بیٚنہِ ہُنٛد خیال بالاجی بُزرگَن دوٚپ ہو باقٕے شُکریہ وغیرہ کٔرِتھ خٲر خیریت پِرٛژھِتھ ییٚلہِ گوٚو اللہ پاک سُنٛد قزا گوٚو تٔمِس پٮ۪ٹھ تٲریٖخ یعنی موت آو تٔمِس تہٕ سۄ کٔر مےٚ دَفن ہوتھَن سۄ ٲس واریاہ نیکو کار وغیرہ ؤنِکھ واریاہ تعریٖف تٔمۍ سٕنٛدۍ ہوتھَن تٔمۍ سٕنٛز قبر تہٕ سۄ ٲس واریاہ نیک بیٚنِس تٔمِس گوٚو بہرحال تٔمِس گوٚو بٮ۪مارِ مےٚ کَریٛاو پَنٕنۍ کِنۍ کوٗشِش اگر بَچٕنۍ مگر مطلب گٔے یِم فاتے وغیرہ پٔرِس تِمَن ما گژھِ کانٛہہ شکو شُبا تہِ گٔے یِم تہٕ شٔنٛگۍ کوٚر سان بوٗزِو شٔنٛگۍ یِم دَ شُبارٕے
يمشي تاو شيطان خامز يمشي تاو شيطان خامز شنو أقول ساتي وانا مسام تاشي وانس كيا وانس دمير خو يسي بزر قشو أمكور توهني بينس الزنا كيا كور زنا واتم سبان اندون استغفر كيا شو شيطان زنا سمتاو أبي دو بزر دايم داشيم داشوي بارن بيشو داشوي بارن شخاب بزنا كورين أمش حرام بشته نفر كريم مل استغفر الله إنا كيا شو خيال الشيطان لا حول ولا قوة إلا بالله ترمي دار بي وشيم باريس تقول كنا مش وقت لا مش ميتة بس خاب شو كم وزن إذا بوش مش شيطان بار بار خيالات كنت نقول ميتة شيء خيالي ولا سو مش كيا شو شيطان استغفر الله شو خبر كيا غربة زندگي بس تو شيطان كده حملة إسكارن شو إنكم سوي ميتة بي شيطان دوب خاب مت أعذار من تاي بروش شو كني ريت من كامل خولي وشو تاجي بار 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 آو نا شو بوش سو من مش كنا بيه وش هس بيه وش هس بري آو سيا نسمت خاب مجا هو نا كي تاي خولي كامل تو وشو شاد جنوب بشين كهين من بدر بس مطلع. وش نه إيمان ولي؟ وش إيمان ولي؟ أول سجاد بوزان. بارا غيمس بارا زلة شو وغيره. سوري كي. أمس في فورس يمد من دينش شيطان أو أمس بورس نشقلا. يا شيطان جو بس أوقات مشوار دينش يم بور بور. حديث بارك الله مسلم دم سات حضرت النبي پاک عليه الصلاة والسلام. مطلع كي مكفار مكا مشوار كون. كي كيا كراو؟ يم فالو يي دين يتي. يقص كون بور ركون يساه. أكان فراشنا إسمه نعوذ بالله من ذلك شهيد نيا كده. كاشن تيار كسن اگر كان گسي تيار تمش پئي مي زندگي تي مخلي اس كاجي اگر بہادر قتل کرن تي متي كان تيم شو دبن اتھے ايوي کي تو پر کرو حضرت کي کام پر کرو مکمل کي جنان مکمل شورشن گسن دیوادن موشودا بڑا